کُن یی، تَمہِ وِزِ گژھِو تۄہہِ مُشکِلات۔ پَتہٕ تُہُنٛد مول موج وَنہِ ہے، یُس تہٕ کیُتھ خرٲبی گژھنو، لہذا پَتھ روٗزِو۔ ییٚمہِ وِزِ یہِ سون نوجوان لڑکہٕ بوزِ یہِ سورُے، یہِ کیٛازِ کَرِ نہٕ اِرادٕ؟ اہن سا، مےٚ آو وَننہٕ وٕنکیٚنَس سُہ چیٖز یَتھ منٛز مےٚ بظٲہِر لطف چھُ یِوان، ٹھیٖک، یہِ عشق بٲزی منٛز بڑٕ لطف چھُ یِوان، مگر چھُ یہِ زہر، لہذا بہٕ ترٛاوٕ یہِ سورُے، بہٕ بچاوٕ پَنُن پان۔ تہٕ وٕنۍ أتی اوس مےٚ دَپان، اوٚڑ گھنٹہٕ گوٚو۔ نوجوان لڑکہٕ چھُ مےٚ وَنان، اوٚڑ گھنٹہٕ گوٚو صرف، اور شہرُک لڑکہٕ، سُہ اوس مےٚ سۭتۍ۔ یہِ چھُ مےٚ وَنان کہِ بہٕ حظ چھُس وٕنکیٚس فلٲنۍ جایہِ، أکِس جایہِ بَڑٕ اہم کٲم کران، تَتہِ چھِ مےٚ کٕم تام لڑکی یِتھ کٔنۍ SMS کران، مےٚ وَن تہٕ بہٕ کیٛاہ کرٕ، بہٕ کِتھ کٔنۍ بچاوٕ پَنُن پان؟ ییٚلہِ فِکر آسہِ، اَتھ منٛز ووٚن، مےٚ تہِ چھِ أکِس جایہِ غلطی گٔمٕژ، مےٚ وَن تہٕ تَتھ کیٛاہ کرٕ بہٕ؟ اور کیٛاہ غلطی ٲس تَتھ منٛز گٔمٕژ، سُہ تہِ ووٚنُن۔ اور وٕنکیٚنَس یُس ییٚمِس اٹیک چلان چھِ، سُہ تہِ ووٚن تٔمۍ۔ بہرحال، ارادٕ تھٲیِو کٔرِتھ، ییٚلہِ تہِ دیٖنی مجلس منٛز، چاہے سُہ سیٖرتٕچ مجلس آسہِ، چاہے سُہ جمعہ واز آسہِ، چاہے سُہ عام جلسہٕ آسہِ یا مکتبن ہُنٛد جلسہٕ آسہِ، ییٚلہِ تہِ دیٖنٕچ مجلس کانٛہہ آسہِ، تَتھ منٛز یا دعوتی بیان آسان، تَمہِ وِزِ گژھِ نیت تھاوٕنۍ یہِ کہ میں بیٹھ کر سنوں گا، جو بتائیں گے وہ یاد رکھوں گا، تَتھ پٮ۪ٹھ کَرٕ بہٕ عمل کرنٕچ کوٗشِش۔ بیان کرن وول یا تہِ وَنہِ یِم چیٖز کٔرِو، یا تہِ وَنہِ سُہ یِمو چیٖزو نِش روٗزِو دوٗر۔ یِتھَے کٔنۍ، یِتھ کٔنۍ اِنسان بٮ۪مار گژھان، خدا نخواستہ، یہِ ووت ڈاکٹرس نِش۔ کیٛاہ سونٛچِتھ چھُ واتان ڈاکٹرس نِش؟ بہٕ ہسا گوٚژھ ڈاکٹرس نِش۔ نمبر 1، مےٚ گوٚژھ نَنُن مےٚ کیٛاہ تکلیٖف چھُ۔ ڈایگنوز گوٚژھ صحیح گژھُن۔ ڈاکٹر گوٚژھ ہمدردی سان وٕچھُن مےٚ۔ ٹایم گوٚژھُم دیُن۔ پتہٕ گوٚژھ مےٚ ٹھیٖک پٲٹھۍ نَنُن مےٚ کیٛاہ تکلیٖف چھُ۔ پتہٕ گوٚژھُم سُہ دوا اصل پٲٹھۍ دیُن، سُہ دوا گوٚژھُم برابر یُن۔ ٹھیٖک، گوٚو ڈاکٹرس نِش، یہِ چھُس وَنان، مےٚ وٕچھ اصل پٲٹھۍ، مےٚ چھُ یہِ تکلیٖف، راتہٕ چھَم نہٕ نِندٕر، شرپان چھُم نہٕ، سورُے کینٛہہ پَنُن حال وَنہِ یہِ، اَتھ منٛز چھُپایہِ نہٕ کٕہٕنۍ چیٖز، نہ کَرِ شرم۔ ڈاکٹرن وٕچھنَس اصل پٲٹھۍ، پَتہٕ چھُس وَنان، بوز، ٹیسٹ ویسٹ کَرنٕچ چھَنہٕ ضوٚرَتھ، مےٚ باسیو ژےٚ کیٛاہ تکلیٖف چھُے، یہِ چھُے دوا، یہِ چھُے پرہیز۔ یہِ چھُ اَتھ پٮ۪ٹھ وَنان، مےٚ وَن تہٕ بیٚیہِ یہِ دوا کِتھ کٔنۍ کھٮ۪مہٕ بہٕ؟ یہِ ہسا گوٚو اَکھ پھوٚل صُبحَس کھیوٚن، بیٛاکھ پھوٚل یہِ ہسا شامَس کھیوٚن، یہِ گٔے بوتل، یہِ گوٚو یہِ چیٖز۔ یہِ چھُس وَنان، اچھا، بیٚیہِ وَن سا پرہیز تہِ کانٛہہ، یَتھ چیٖزَس گوٚو پرہیز، بیٚیہِ وَن بیٚیہِ کَتھ چھُ مےٚ پرہیز کَرُن، یَتھ چیٖزَس تہِ گوٚو پرہیز۔ فرض کَرو ڈاکٹرَن ووٚننَس، ہے، میٛادَس چھُ تکلیٖف، اچھا، کر سا بنٛد۔ میٛادَس چھُ تکلیٖف، نوٗن چاے کر سا فی الحال بنٛد۔ چوٗنٛکہِ میٛادَس منٛز چھُ خدا نخواستہ خطرٕ، لہذا مسالہٕ وسالہٕ کر ژٕ بنٛد، سیوٚد سادٕ کھےٚ ژٕ ہاکھ کھےٚ۔ پرٛٲنۍ ٲسۍ وَنان سُہ صحیح دٔگِتھ ہاکھ کھےٚ۔ کٕہٕنۍ بٮ۪مار چھُنہٕ دُنیاہُک یُس وَنہِ، جناب، ژٕ کیٛاہ وَنان مےٚ؟ اَچار وَرٲے ہٮ۪کہٕ نہٕ بہٕ اَکھ ٹایم تہِ نہٕ۔ رازما دال چھِ کٲشرٮ۪ن ہُنٛد پرٛون غذا۔ نوٗن چاے وَرٲے کَتہِ ہٮ۪کو أسۍ؟ نوٗن چاے ٹٮ۪ٹھ ییٚلہِ یِوان چھِ کٲشرِس، ٹھیٖک؟ کٕہٕنۍ بٮ۪مار چھُنہٕ یُس یہِ وَنہِ، یہِ ہٮ۪کہٕ نہٕ بہٕ کَٹ کٔرِتھ۔ ہر اکھ بٮ۪مار، جناب، بیٚیہِ وَن تہٕ کَتھ کَتھ کَرٕ بہٕ پرہیز؟ سٲرسٕے چھِ پرہیز کَران۔ حتیٰ کہِ 30 ؤری گٔے تٔمِس تموک چٮ۪وان، ڈاکٹرن ووٚننس، خطرٕ چھُے، گۄڈٕنیُک سٹیج کوٚرُتھ ژےٚ پار، وۄنۍ چھُے خطرٕ، اگر ژٕ یہِ بنٛد کوٚرُتھ نہٕ، ژےٚ ہیٚکی برونٛٹھ کُن اٹیک یِتھ، پتہٕ ہٮ۪ککھ نہٕ بٔچتھٕے نہٕ، ژےٚ واتی دوٚیِم ترٛیٚیِم سٹیج، خدا نخواستہ کینسر، یہِ چھُ کٹ کٔرِتھ تَمی وِزِ وَنان، وۄنۍ چَمہٕ نہٕ بہٕ یہِ۔ بس یِتھَے کٔنۍ گژھِ دیٖنی مجلِس منٛز یُن۔ یہِ تھٲیِو پوٗرٕ زندگی خٲطرٕ معموٗل ذہنس منٛز بنٲیِتھ کہِ بہٕ ییٚلہِ دیٖنی مجلِس منٛز گژھان، بہٕ گژھٕ بے طلب، بہٕ ہو کر مت سنو۔ کیٛاہ وٕچھا یہِ کیٛاہ وَنہِ؟ پَتہٕ روٗد یاد، روٗد یاد، روٗد نہٕ یاد، پَتہٕ کیٛاہ پَرٕ وقتہٕ؟ نہیں۔ یِتھ کٔنۍ جِس کٔنۍ ڈاکٹرَس نِش گژھان چھِ اِنسان بَڑٕ چوکنا، بَڑٕ ہُشیار روٗزِتھ، پوٗرٕ توجہ، باقٕے تمام خیالات کَٹ۔ پَتہٕ چھُ اَصٕل پٲٹھۍ ڈاکٹر گوٚژھ مےٚ ٹھیٖک پٲٹھۍ وٕچھُن، پَتہٕ گوٚژھ مےٚ نَنُن مےٚ کیٛاہ تکلیٖف چھُ، بیٚیہِ گوٚژھ مےٚ دوا تہِ اَصٕل پٲٹھۍ۔ پَتہٕ چھُ دوا ہاوان، مےٚ وَن سا یہِ دوا کَم ساتہٕ کھٮ۪مہٕ بہٕ، یہِ کِتھ کٔنۍ کھٮ۪مہٕ بہٕ، یَتھ کیٛاہ کَرٕ؟ ٹھیٖک۔ اور اگر ایڈمِٹ کوٚر، تَتہِ کِتھ کٔنۍ چھُ آسان چوکنا روٗزِتھ سورُے کینٛہہ، پنٛنِس بٮ۪مارَس دوا کھٮ۪وان ٹایمہٕ ٹایمہٕ، پَتہٕ چھِس پرہیز تہِ کرناوان۔ اسی طرح سے دین کے معاملے میں انسان کو حساس ہونا چاہیے، فکر مند۔ پتہٕ چھُ انسان اللہ تعالیٰ تہِ عطا کران۔ بے غرض ہو کر کے سنو گے، کچھ نہیں ملتا۔ اللہ تعالیٰ کا دین تھوڑا اتنا سستا ہے۔ تۄہہِ مرضی آسِو نہ، شوق آسِو یا نہ آسِو، فکر آسِو یا نہ آسِو، میں یہی تم کو دین چپکاؤں گا۔ قرآنس منٛز چھُ اللہ تعالیٰ بیان فرماوان، "انلزمکموہا وانتم لہا کارہون۔" تۄہہِ آسِو نہٕ دیٖنٕچ طلبٕے نہٕ، بہٕ کیٛاہ یورے دِمہٕ بہٕ تۄہہِ؟ ادھر سے میں تھوڑا ہی چپکاؤں گا تمہارا دین، تمہیں طلب ہی نہیں ہے، تمہیں شوق ہی نہیں ہے، تمہیں فکر ہی نہیں ہے۔ جب معمولی چیز تمہارے گھر میں نہیں پہنچتی، اس کے لیے محنت کرتے ہو۔ جناب، بتہٕ، جیسے دانہِ اگر گرس منٛز واتہِ، تتھ چھِ محنت۔ آب اگر گرس منٛز ووت، تتھ چھِ محنت لٔجمٕژ۔ پاور اگر گرس منٛز ووت، تتھ چھِ محنت لٔجمٕژ۔ ٹھیک، دین اگر زندگی میں آئے گا، اس کے لیے بھی محنت چاہیے۔ تو کم سے کم ذہن میں شوق تو پیدا کرو۔ یہِ چیٖز گژھِ ہمیشہِ پننہِ زندگی منٛز معموٗل بنُن۔ یۄہے وجہ چھُ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، "انما الاعمال بالنیات۔" اعمالن ہُنٛد دارمدار ہسا چھُ نیتس پٮ۪ٹھ۔ اگر تُہۍ نیت صحیح آسِو، تَمی حساب آسِو فٲیدٕ۔ اور اگر نیت صحیح آسِوٕ نہٕ، ڈاکٹرس چھےٚ نیت، أمِس گوٚژھ تکلیف واتُن، دِیَس دوا، أمۍ دیُت نہٕ دوا، أمۍ کوٚر جُرم۔ ڈاکٹرس چھےٚ نیت، یہِ گوٚژھ ٹھیٖک گژھُن، مگر دوا آو نہٕ برابر، توتہِ ہٮ۪کو نہٕ ڈاکٹرس ؤنِتھ، ژےٚ کیٛازِ دیُتُتھ غلط دوا؟ کیٛازِ؟ تٔمِس ٲس نیت، یہِ گوٚژھ ٹھیٖک گژھُن۔ نیت چھُ سُہ چیٖز، ییٚمہِ سۭتۍ زبردست اثرات پٮ۪وان چھِ۔ أکِس کِتابہِ منٛز چھُ لیکھِتھ کہِ پھۄکہٕ سۭتۍ چھُ نار دَزان تہِ تہٕ پھۄکہٕ سۭتۍ چھُ نار ژھٮ۪تہٕ تہِ گژھان۔ وجہ، اگر نیت آسہِ ژھٮ۪تہٕ کرنٕچ، دِمو پھۄکھ، یہِ گژھِ ژھٮ۪تہٕ۔ اگر نیت آسہِ نار گوٚژھ دَزُن، دِمو پھۄکھ، یہِ نار دَزِ۔ پھۄکھ چھُ پھۄکھ اَکُے۔ نیت چھِ الگ الگ، اثرات پٮ۪ن الگ۔ شمع چھِ ژھٮ۪تہٕ کران کَمہِ سۭتۍ؟ پھۄکہٕ سۭتۍ۔ ٹھیٖک، کانٛگٕر گرماوان کَمہِ سۭتۍ؟ پھۄکہٕ سۭتۍ۔ پھۄکھ چھُ اَکُے۔ اَکی پھۄکہٕ سۭتۍ گوٚو نار گرم، اَکہِ سۭتۍ گوٚو ژھٮ۪تہٕ۔ وجہ، مےٚ کوٚر اِرادٕ، یہِ گوٚژھ ژھٮ۪تہٕ گژھُن، پتہٕ دیُتمَس پھۄکھ، یہِ گوٚو ژھٮ۪تہٕ۔ مےٚ کوٚر اِرادٕ، یہِ گوٚژھ دَزُن، دِوان چھَس پھۄکھ، یہِ دوٚد۔ نیت یہ چیز ہے۔ جناب والا، نیت چھُ سُہ چیٖز یُس أکِس لفظس چھُ بناوان احترام، اَتھٕے لفظس چھُ بناوان سُہ لیٚکھ تہِ۔ فرض کرو، مےٚ پرُژھ کٲنٛسہِ، "ہے، یہِ ہُہ کیٛاہ واتی ژےٚ؟" دَپان، "یہِ حض گوٚو مےٚ مام۔ یہِ چھُ مےٚ ماجہِ ہُنٛد برادر، مام، مام جان۔" ٹھیٖک۔ اور دۄن چھےٚ لڑٲے، ترٛیٚیِم آو مٔنٛزۍ۔ ہُم چھِ وَنان، "ہے، ژٕ کیٛاہ ژاکھ منٛز؟ ژٕ کیٛاہ مام اوسکھ؟ یہِ چھُ لیٚکھ۔" یِہوٚے اکھ لفظ چھُ ہُتہِ، تَتہِ آو وَننہٕ بطورِ احترام۔ یِہوٚے لفظ آو یَتھ جایہِ وَننہٕ، اَتہِ آو وَننہٕ بطورِ لیٚکھ۔ یہِ بَنے لیٚکھ، ژٕ کیٛاہ مام اوس، ژٕ کیٛازِ ژاکھ مٔنٛزۍ اَتھ؟ ژٕ کیٛاہ مام اوسکھا مٔنٛزۍ اَتھ؟ یہی لفظ وہاں ہے، وہاں احترام بن گیا۔ یِہوٚے لفظ چھُ یَتھ جایہِ، یہِ بَنیو، ہے، ژےٚ کیٛازِ ژٔرَتھ منٛز لیٚکھ؟ ہے، مےٚ کیٛاہ ووٚنمو؟ ہے، أمۍ ووٚن، ژٕ کیٛاہ مام اوسکھا؟ یِہوٚے بَنے لیٚکھ۔ ٹھیٖک۔ نفرس پرٛژھو، ہُہ کیٛاہ واتی ژےٚ؟ دَپان، یہِ حض گوٚو مےٚ، یہِ چھُ وۄنۍ أمۍ سٕنٛدِ خانٛدارِ ہُنٛد برادر۔ ییٚمۍ سٕنٛدِ خانٛدارِ ہُنٛد چھُ برادر یہِ۔ یہِ کیٛاہ وَنہِ؟ یہِ ہر لال۔ لال تھایس سۭتۍ احترام موٗجوٗب۔ اور ییٚمہِ وِزِ لڑٲے گژھان چھِ، پتہٕ ییٚلہِ لیٚکھ ژاران چھِ، یِہوٚے لفظ چھِ استعمال کران۔ یِہوٚے لفظ بنیو لیٚکھ، یِہوٚے لفظ بنیو تعارُف۔ ہۄتھ جایہِ چھُ، أکِس جایہِ چھُ یہِ لیٚکھ، أکِس جایہِ۔ فرق کِتھ کٔنۍ گژھِ؟ نیت۔ ییٚمہِ وِزِ یہِ لفظ انسان ونہِ، نیت آسہِ لیٚکھ ژارٕنۍ، تَمہِ وِزِ باسہِ لیٚکھ، بیٚکِس تہِ لگہِ وُلٹہٕ۔ اور ییٚمہِ وِزِ مقصد آسہِ نہٕ آسان لیٚکھ چھَنہٕ مےٚ ژارٕنۍ، مےٚ چھُ وَنُن، یہِ کیٛاہ واتہِ مےٚ، یہِ کیٛاہ واتہِ مےٚ، تَمہِ وِزِ اگر یِہوٚے لفظ استعمال کرِ، ہُمِس کَتہِ لگہِ بُرٕ؟ أمۍ کیٛازِ ووٚن مےٚ؟ بہٕ چھُس أمِس ہیہَر لال، بہٕ چھُس ہیہَر لال چھُس۔ غرض یہ کہ نیتیں ہمیشہ صحیح کرو۔ انما الاعمال بالنیات۔ اعمال ہُنٛد دارومدار چھُ نیتن پٮ۪ٹھ۔ نیت چھِ بڑٕ عجیٖب چیٖز۔ اَمہِ سۭتۍ چھِ بعضے بٔڑۍ بٔڑۍ فٲصلہٕ گژھان۔ مےٚ ووٚن یہِ شہر اَکہِ دۄہ أکۍ سکوٗل وٲلۍ، تِم چھِ سکوٗل چلاوان۔ یہِ چھُ وَنان، اَسہِ حض آو اکھ شخص، یہِ چھُ وَنان، تۄہہِ اگر کینٛہہ غریٖب بچہِ آسنو تہٕ تِہُنٛد فیٖس آسہٕ بٕے دِوان۔ اَسہِ دوٚپُس، ہے، واریاہ اَصٕل۔ ییٚتہِ چھِ واریاہ غریٖب بَچہِ، ژٕ دِ تِہُنٛد فیٖس۔ دَپان، دِیِو سا مےٚ تِہُنٛد لِسٹ۔ اَسہِ دیُتُس پانٛژَن سَتَن لٔڑکَن ہُنٛد لِسٹ، فیٖس چھُ وۄنۍ فی رٮ۪تہٕ ہُہ بَران۔ ٹھیٖک، أسۍ چھِ بَڑٕ خۄش، ہے، بَڑٕ جیسے گوٚو سخاوت کَرٕنۍ یہِ۔ دۄیہِ ترٛیٚیہِ ؤرۍ بعد آو، دَپان، مےٚ حض چھُ اِنکَم ٹیکس مسلہٕ، تہٕ اِنکَم ٹیکس وٲلۍ یِن مےٚ چھاپہٕ ترٛاونہِ، اَتہِ دیٖتو مےٚ لِسٹ، بہٕ کٔژَن چھُس بَران فیٖس، تاکہِ ہُمَن ہاوٕ بہٕ، بہٕ چھُسو فیٖس بَران ییٚتہِ۔ اَدٕ آو یِمَن سَمٕجھ، أمِس کَتہِ اوس یہِ غریٖب، أمِس اوس مقصد ہُہ بَچاوُن، اِنکَم ٹیکس بَچاوُن۔ کیٛاہ چھُ وَنان علامہ اقبالن؟ ہوس بناتی ہے چھپ چھپ کے سینوں میں تصویریں۔ ٹھیٖک، مےٚ آو لٔڑکہٕ اَکہِ دۄہ، دَپان، جناب، کیٛاہ وَنو، مےٚ چھِ غلطی گٔمٕژ۔ مےٚ دوٚپُس، اللہ کَرِ معاف، وۄنۍ کیٛاہ غلطی گٔمٕژ؟ دوٚپُن، مےٚ حض کوٚر کَس تام فون، أسۍ ہسا گژھو فلٲنۍ جایہِ سَمکھٕنہِ، کَس تام لٔڑکی۔ ٹھیٖک، سۄ چھِ وَنان، ہے، گَرِکٮ۪ن کیٛاہ وَنہٕ بہٕ؟ تِمَن کیٛاہ وَنہٕ بہٕ، کوٚت گژھٕ؟ دوٚپُکھ، ہے، ووٚنُکھ، أسۍ گژھو آستان۔ ٹھیٖک، بہٕ آیَس جمعہ شریف آستان۔ یہ ہے، کس چیز کا استعمال کرے؟ ہُم ووٚن گرِکٮ۪ن، بہٕ گژھٕ ہا آستان۔ ہے، سۭتۍ کُس چھُے؟ دَپہِ، مےٚ چھُ باسان وٮ۪س۔ خبر کۄس وٮ۪س سۭتۍ، وٮ۪س وٮ۪س چھَنہٕ کٕہٕنۍ ٲسمٕژ، تہٕ بہٕ گژھٕ آستان۔ مگر وۄنۍ کیٛاہ کوٚرُکھ؟ دَپان، ہے، اَسہِ وۄنۍ تَتہِ بِہِتھ کَتھ کٔرمٕژ، کیٛاہ تام کوٚرمُت، سُہ ما گوٚو گۄناہ؟ مےٚ دوٚپ، اَدٕ کیٛاہ گۄناہ چھُنہ، گۄناہ چھُ حرام۔ میرے بھائیو، نیتیں اپنی ہمیشہ صحیح کریں، ٹھیٖک؟ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ دیٖن چہِ مجلس منٛز ییٚلہِ انسان یِوان چھُ، بیان کرن وٲلۍ سٕنٛز ذمہٕ دٲری چھےٚ، سُہ واتنایہِ خۄدا تعالیٰ سُنٛد دیٖن صحیح صحیح اُمتس تام، اور بوزن والٮ۪ن ہٕنٛز ذمہٕ دٲری چھےٚ، تِم تھاوَن یہِ نیت، یہِ کینٛژھا أسۍ بوزو، تَتھ پٮ۪ٹھ کرو عمل۔ اور ییٚمہِ وِزِ یہِ نیت آسان چھِ، اَتھ چھُ بعضے اللہ تعالیٰ بوٚڑ انعام تہِ عطا کران۔ سُہ بوٚڑ انعام کیٛاہ چھُ؟ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، نضر اللہ امرأ سمع مقالتی، تر و تازٕ تھٲیِن اللہ تعالیٰ تٔمِس انسانس، ییٚمۍ انسانن میٛٲنۍ کتھ بوٗز، فوعاها، پتہٕ تھٲیِن سۄ یاد، وأداها، پتہٕ واتنٲیِن بیٚکِس تام۔ تر و تازٕ تھٲیِن اللہ تعالیٰ تٔمِس اِنسانَس، خوش و خُرم تھٲیِن اللہ تعالیٰ تٔمِس اِنسانَس، ہر طرح تھٲیِن شاداب تٔمِس اِنسانَس، ییٚمۍ اِنسانَن میٛٲنۍ کَتھ بوٗز، پَتہٕ تھٲیِن سُہ یاد، پَتہٕ واتنٲیِن بیٚکِس تام۔ نضر اللہ امرأ سمع مقالتی فوعاها، پَتہٕ تھٲیِن سُہ یاد، وأداها، پَتہٕ واتنٲیِن بیٚکِس تام۔ فرض کرو، بیان کرن وٲلۍ کوٚر بیان، فرموو ہسا جناب رسول اکرم صلی اللہ علیہ وسلمو، یُس تہِ خۄدا تعالیٰ ہس پٮ۪ٹھ ایمان تھاوان چھُ، سُہ واتنٲیزیو نہٕ پننِس ہمسایس کٕہٕنۍ تکلیف۔ یہِ بوٗز أمۍ، یہِ ووت پنُن گرٕ، یہِ چھُ گرِکٮ۪ن ونان، ہے وٕچھِو، اَسہِ چھِنا یِم ہمسایہِ، نبی صٲبُن فرمان چھُ، یِمن گوٚژھ نہٕ سانہِ سۭتۍ تکلیف واتُن۔ بوزنٲونکھ حدیث۔ من كان يؤمن بالله واليوم الآخر فلا يؤذ جاره۔ یُس انسان خۄدا تعالیٰ ہس تہٕ نبی صٲبس پٮ۪ٹھ ایمان تھاوِ، سُہ گژھِ نہٕ ہرگز تہِ پننِس ہمسایس ایٖزا واتناوُن۔ سانہِ سۭتۍ گوٚژھ یِمن زٕہٕنۍ ایٖزا واتُن۔ اتہِ چھِ مےٚ گرِ ونان، ہے، سانہِ سۭتۍ اوس نہٕ، ژےٚ چھے نا پتہ یِمو کیٛاہ چھُ اَسہِ سۭتۍ کوٚرمُت؟ یِم اَسہِ سۭتۍ کیٛاہ کیٛاہ چھِ کران؟ دوٚپُن، ہے، مےٚ چھُنہٕ تَتھ سۭتۍ بحث، مےٚ چھُ بحث اَتھ سۭتۍ، مےٚ کیٛاہ بوٗز حدیث، سُہ بوزنومو مےٚ تۄہہِ۔ أمِس کِژھ ہیٚکہِ، ییٚمِس نہٕ آسان کینٛہہ، نبی صٲبُن سُہ دعا قبوٗل گٔژھِتھ، کیٛازِ أمۍ بوٗز حدیث، پتہٕ تھوٚوُن یاد، پتہٕ نووُن گرِکٮ۪ن تام، پننہِ ماجہِ ووٚنُن حدیث۔ پتہٕ چھُ وۄنۍ تٔمِس عمل کرنُک توفیٖق، سُہ چھُ خۄدا تعالیٰ ہس تہٕ بیٚیہِ تٔمِس سونٛچُن، اہن سا ٹھیٖک چھُ، یہِ چھُ میانہِ خٲطرٕ تہِ حدیث، ہُہٕنٛدِ خٲطرٕ تہِ حدیث۔ ہُہٕنٛدِ خٲطرٕ یہِ چھُ، یِم گژھِ نہٕ اَسہِ تکلیٖف واتناوٕنۍ، سانہِ خٲطرٕ چھُ حدیث، أسۍ گژھِ نہٕ یِمن تکلیٖف واتناوٕنۍ۔ أسۍ چھِ ہُمن ہمسایہِ، تِم چھِ اَسہِ ہمسایہِ۔ یہِ حُکُم چھُ تِہنٛدِ خٲطرٕ تہِ، سانہِ خٲطرٕ تہِ۔ مےٚ اگر وٕنکیٚنس میون بچہِ یہِ حدیث بوزناوان چھُ، بہٕ کرٕ اتھ پٮ۪ٹھ عمل، ہُمن تام تہِ واتہِ یہِ حدیث، تِم تہِ کرن اتھ پٮ۪ٹھ عمل، نہ واتہِ سانہِ ذٔریعہٕ ہُمن تکلیٖف، نہ گوٚژھ اِہِنٛدِ ذٔریعہٕ اَسہِ واتُن تکلیٖف۔ وۄنۍ اگر خۄدا نخواستہ، خۄدا نخواستہ اِہِنٛدِ ذٔریعہٕ تکلیٖف ووت، مگر سانہِ ذٔریعہٕ گوٚژھ نہٕ امہِ باوجوٗد تکلیٖف واتُن، تتھ بوٗزُکھ حدیث۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، "واعف عمن ظلمك"، اگر تۄہہِ سۭتۍ کانٛہہ زیادتی، ظُلم زیادتی کرِ، تٔمِس کٔرۍزیو معاف۔ "وأحسن إلى من أساء إليك"، یُس تۄہہِ سۭتۍ بُرٕ سلوٗک کرِ، تٔمِس سۭتۍ کٔرۍزیو رُت سلوٗک۔ آیندہ ہیٚکہِ سُہ بُرٕ سلوٗک کرن وول تۄہہِ سۭتۍ رُت سلوٗک کٔرِتھ، تُہُنٛد اصل سلوٗک وٕچھِتھ مُمکِن چھُ تٔمِس منٛز تہِ یی چینج۔ یِوان چھُ مزٕ۔ بہٕ اوسُس اَکہِ دۄہ یہِ شہر، ہمساین ہُنٛد، ییٚمہِ وِزِ یِم ہمساین ہٕنٛدۍ مسٲیِل بیان آیہِ کرنہٕ، تَتہِ چھُ اکھ ہمسایہِ، سُہ چھُ وَنان تِمن، بہٕ حظ وَنَے ژےٚ پَنُن واقعہ۔ اَسہِ اوس ہمسایہِ، سُہ اوس واریاہ تکلیٖف واتناوان اَسہِ، مگر بے انتہا پریشان ٲسۍ تٔمۍ کٔرمٕتۍ، تہٕ أسۍ ٲسۍ نہٕ ہٮ۪کان تٔمِس پوشِتھ تہِ نہٕ۔ وۄنۍ ژَلہٕ ہا بیٚکِس جایہِ واتہٕ ہا، مگر تِم تہِ حالات ٲسۍ نہٕ، اس لیے ژَلہٕ ہا تِم۔ 20-30 ؤرین چھِ یِہوٚے صوٗرتِ حال روٗدمُت، مگر أسۍ ٲسۍ بے انتہا پریشان، تِم ٲسۍ اَسہِ تنگ أنۍمٕتۍ واریاہ۔ أسۍ ٲسۍ بار بار سونٛچان، یہِ ژھٕنہو کٕنِتھ، بدل بیٚیہِ کُنہِ جایہِ گژھٕ ہا، مگر تیٖتۍ حالات ٲسۍ نہٕ اَسہِ کہِ أسۍ کٕنہٕ ہاو تہٕ پَتہٕ واتہٕ ہاو بیٚیہِ کُنہِ جایہِ۔ اس لیے أسۍ ٲسۍ اَکہِ دۄہ چھِ راتلہِ، راتلہِ چھِ حظ 2-2:30 بجے چھُ ٹایم، تہٕ خبر کِتھ تام کیٛازِ بہٕ گوس ہُشار، بہٕ درٛاس نٮ۪بر پیشابس، اَتہِ وُچھ مےٚ یِمن چھُ ہیٚرِ نار لوٚگمُت۔ کانہِ پٮ۪ٹھ چھُ نار۔ بہٕ آس جلدی، مےٚ کٔر خانٛدارِنۍ ہُشار، وۄتھ سا جلدی۔ أسۍ گٔے، بہٕ گوس ہیٚرٕ، پننہِ ٹینکی پٮ۪ٹھ چھُ تِمن آب چھکان، یپٲرۍ کِنۍ سوٗزُم خانٛدارِنۍ، یِم کوٚرُکھ ہُشار۔ خانٛدارِنۍ گٔے، چھےٚ کران ٹھوٚک ٹھوٚک، ہے ہُشار گٔژھۍتو۔ ییٚلہِ تِم ہُشار گٔے، یُتھُے تِمو دروازٕ کھول تہٕ تِمو کٔر سۄ لٮ۪کھ لٮ۪کھ شروٗع۔ تہٕ ہے، تہٕ راتھ چھُ 2 بجہِ چھُو نا تۄہہِ سۄکھ؟ وٕنکیٚس کیٛاہ پریشٲنی چھو تۄہہِ؟ یہِ چھےٚ کران، ہے مہربٲنی، یہِ کیٛاہ سا تۄہہِ ووٚنُن آسیو، سُہ ؤنۍزیو پوٚتُس، فی الحال چھُ ہیٚرِ نار لٔگِتھ، یہِ اَتھ کٔرۍتو ژھٮ۪تھ۔ ہۄپارِ ییٚلہِ کھٔتۍ تِم نار ژھٮ۪تہٕ کرنہِ، ہُہ اوس ہۄپٲرۍ کِنۍ آب چھکان، أمۍ اوس اوٚتام ژھٮ۪تہٕ کوٚرمُت۔ کَتھ ٹھیٖک؟ بیٚکہِ دۄہ صُبحٲے فجرٕ بعد کیٛاہ آے یِم سٲری گَرِکۍ یِمَن، دوٚپُن، "عزیٖزو معٲفی، أسۍ ٲسۍ دٔدمٕتۍ، مگر تُہۍ بچٲیِو أسۍ۔ اَسہِ حظ چھُ وۄنۍ سورُے نقشہٕ برونٛٹھ کَنہِ، اَسہِ کیٛاہ چھُ تۄہہِ سۭتۍ کوٚرمُت 20-30 ؤرِیَن، تَتھ سٲری دیٖتو معٲفی۔" ٹھیٖک؟ یہِ چھُ مےٚ وَنان، دَپان، سُہ دۄہ تہٕ یہِ دۄہ، پَنُن سَکھ بوے چھُنہٕ مےٚ تیوٗت ہمدرد، یوٗت یہِ ہمسایہِ چھُم ہمدرد۔ ایک دن ہم نے یہاں سے حسن سلوک کیا، زندگی بھر کے لیے ہمسائے ہمدرد بن گئے۔ ہُم چھِ وَنان، دَپان، ہے، اَسہِ یوٗت یِہُنٛد احسان چھُ اَسہِ پٮ۪ٹھ، تیوٗت چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد احسان۔ حالانکہ اَسہِ چھِ یِم وُمرِ ستٲومٕتۍ۔ سُہ چھِ یہِ تہِ وَنان، اَسہِ چھِ یِم وُمرِ ستٲومٕتۍ، مگر یِہُنٛد احسان چھُ اَسہِ پٮ۪ٹھ یہِ کہِ تَمہِ دۄہ راتلہِ یِموٕے بچٲے أسۍ، بچٲے خۄدایَن، مگر بہانہٕ گوٚو یِہُنٛدُے۔ بہرحال، یِم آیتہِ مےٚ برونٛٹھ کَن، تۄہہِ برونٛٹھ کَن تِلاوت کَرِ، دِگرٕ پَتہٕ تہِ آسہِ مولانا یِمو بیان فرمومُت، تِم کَتھٕ تہِ تھٲیزیو یاد، تِمَن پٮ۪ٹھ تہِ چھُ عمل کوٚرمُت، اِنشاءاللہ تِم تہِ آسَن قۭمتی کَتھٕ۔ خۄداے سُنٛد دیٖن چھُ سورُے قۭمتی۔ یہِ کیٛاہ سا یُس تہِ بیان کَرِ، چاہے سُہ قرآنِ کریٖمٕچ آیت بیان کَرِ، چاہے سُہ حدیث مُبارک بیان کَرِ یا تَمِچ تشریح کَرِ، سورُے دیٖن قۭمتی۔ اس لیے سُہ چھُ آسان یاد تھاوُن، تَتھ چھُ آسان عمل کَرُن۔ وٕنکیٚنَس یِم آیتہِ پَرنہٕ آیہِ، تِم تھاوو ذہنَس منٛز۔ پَتہٕ کَرِ اللہ تعالیٰ تِم چیٖز عطا کہِ بیانَس منٛز تہِ گٔژھۍ تِم چیٖز یِنۍ، یَتھ پٮ۪ٹھ أسۍ عمل کَرو تہٕ کامیاب گژھو دُنیاہَس منٛز تہِ تہٕ آخرتَس منٛز تہِ۔ بزرگو اور دوستو، دُنیاہس منٛز چھِ انسانس زندگی گُزارٕنۍ باقین انسانن سۭتۍ روٗزِتھ۔ انسان سٕنٛدِ خٲطرٕ چھُنہٕ مُمکِنٕے نہٕ یہِ گُزارِ زندگی اکیلا۔ جانور ہیٚکہِ اکیلا زندگی گُزٲرِتھ، مگر انسان ہیٚکہِ نہٕ اکیلا زندگی گُزٲرِتھ۔ انسانس چھُ بہرحال باقین انسانن سۭتۍ زندگی گُزارٕنۍ۔ یِم باقی انسان چھِ مول موج، یِم چھِ شُرۍ بٲژ، یِم چھِ رشتہٕ دار، یِم چھِ ہمسایہِ، یہِ چھُ دُکاندٲری کران تہٕ چھِس کسٹمر، یہِ چھُ کسٹمر تہٕ چھُس دُکاندارس سۭتۍ وۄتھُن، أمِس چھُ مکان بناوُن تہٕ چھُس مٔزوٗرن سۭتۍ کرُن، یا پانہٕ مٔزوٗرۍ آسہِ کران تہٕ تیٚلہِ چھُس اَکہِ دۄہ أکِس جایہِ، بیٚکہِ دۄہ بیٚکِس جایہِ، یا اگر گٲڑۍ آسہِ چلاوان تہٕ چھےٚ سوارِ۔ انسان اکیلا زندگی نہیں گزار سکتا۔ انسانس چھُ بہرحال باقین انسانس سۭتۍ روٗزِتھ زندگی گُزارٕنۍ۔ انسانس چھُ اللہ تعالیٰ ہن واریاہ اختیارات دِتمٕتۍ، مگر امہِ باوجوٗد یوٗت محتاج انسان چھُ تیوٗت چھُنہٕ کٕہٕنۍ۔ جانور ریٚہہ ہیٚکہِ اکیلا پنٕنۍ زندگی گُزٲرِتھ، تٔمِس چھُنہٕ بیٚیہِ کٕہٕنۍ نہٕ۔ ژٔر چھےٚ، أمِس چھُ پارٹنر سۭتۍ چھُ، سُہ ژھُن کم تام مٲرِتھ، یہِ اکیلا چھِ۔ ییٖتِس کالس أمِس زندگی آسہِ، گُزارِ زندگی۔ صبح نیرِ، شام کو پیٹ بھر کر واپس آئے گی۔ پتہٕ بیٚیہِ لنجہِ پٮ۪ٹھ راتھ گُزارِ، مگر أمۍ سٕنٛز زندگی چھِ یِژٕے۔ صبح کو نکلے گی، پیٹ بھر کر واپس آئے گی۔ قرآن کریمس منٛز چھُ، "وَكَأَيِّن مِّن دَابَّةٍ لَا تَحْمِلُ رِزْقَهَا اللَّهُ يَرْزُقُهَا۔" دُنیاہس منٛز چھِ کۭتیاہ مخلوقات یِمن کھٮ۪ن چٮ۪نُک کٕہٕنۍ انتظام چھُنہٕ، اللہ تعالیٰ ان کو بھی کھلاتا ہے۔ صبحٲے چھُ جانور نیران، تٔمِس چھُنہٕ، نہ چھُس دُکان، نہ چھُس کُنہِ زٔمیٖن، نہ کُنہِ کِہیٖنۍ نہٕ۔ صبحٲے نیران، شام کو پیٹ بھر کر یہ واپس آتا ہے۔ ٹھیٖک؟ جانور چھِ کھٮ۪وان کیوٚم، آز یَتھ شیٖنَس منٛز، آز تہِ چھُ اللہ تعالیٰ تِمن روزی واتناوان۔ یہِ چھُ خۄداے سُنٛد عجیٖب نظام۔ دنیا زندگی بھر انسان اسی زمین سے نکال کر کے کھاتا ہے۔ پوٗرٕ زندگی چھُ انسان ییٚمی زٔمیٖنُک کھٮ۪وان۔ اناج تہِ اَمی منٛز نیران، مٮ۪وٕ تہِ اَمی منٛز نیران، سبزی تہِ اَمی زٔمیٖن منٛزٕ، کُل تہِ چھُ اَمی زٔمیٖن منٛز، تَتھ چھِ بَنان لٔکٕر، تَتھ چھُ بَنان پَتہٕ مکان، سورُے کینٛہہ چھُ اَمی زٔمیٖن منٛز نیران۔ لاسٹَس چھےٚ یِہوٚے زٔمیٖن أمِس اِنسانَس کھٮ۪وان۔ ییٚلہِ دفن کوٚرُکھ، ژھُنُن ختم کٔرِتھ۔ یِتھَے کٔنۍ چھُ دُنیاہَس منٛز یِم جانوَر چھِ، یِم چھِ ہمیشہِ پوٗرٕ زندگی کیٚمۍ کھٮ۪وان، ٹھیٖک؟ لاسٹَس ییٚلہِ جانوَر موٗد، أمِس چھِ کیٚمۍ کھٮ۪وان۔ انسان کھاتا ہے زمین کا، لاسٹ میں زمین انسان کو کھا جاتی ہے۔ اور جانور کھاتے ہیں کیڑے، لاسٹ میں کیڑے اس کو کھا جاتے ہیں۔ یہِ چھُ خۄدایَن نظام بنومُت۔ فی الحال کھیٚیِو تُہۍ اَمیُک، لاسٹَس کھیٚیِو تُہۍ یہِ۔ انسان کو زندگی گزارنی ہے دوسرے انسانوں کے ساتھ۔ وۄنۍ یہِ باقی انسانن سۭتۍ زندگی گُزارٕنۍ چھےٚ، یِم باقی انسان، گۄڈٕنِکِس نمبرس پٮ۪ٹھ مول موج، دوٚیمِس نمبرس پٮ۪ٹھ خاندارنۍ، ترٛیٚیمِس نمبرس پٮ۪ٹھ اولاد، ژوٗرمِس نمبرس پٮ۪ٹھ رشتہٕ دار، پٲنٛژمِس نمبرس پٮ۪ٹھ ہمسایہِ، شیٚیمِس نمبرس پٮ۪ٹھ بیٚیہِ باقی عام انسان، یِمن سۭتۍ کُنہِ تہِ قٕسمُک کانٛہہ لیزان آسہِ۔ دُکاندارس سۭتۍ، اَتہِ چھُ سامان مال اَنُن، جیسے مٔزوٗرس سۭتۍ أمِس چھِ کٲم کرناوٕنۍ، مکان چھُ بناوُن، لہذا چھِ مٔزوٗرن سۭتۍ، زمیٖندٲری چھِ کرٕنۍ۔ غرض یہ کہ دوسرے انسانوں کے ساتھ رہنا۔ وۄنۍ چھُ انسانس برونٛٹھ کنہِ چھِ زٕ صوٗرتہٕ۔ اکھ صوٗرت چھِ ہر ایک کے ساتھ اچھا سلوک کرو، اور دوٚیِم صوٗرت چھِ ہر ایک کے ساتھ اتنا برا سلوک کرو کہ سٲری چھِ تنگ۔ سٲنۍ نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم چھِ أسۍ مکمل پٲٹھۍ ہیٚچھنٲومٕتۍ کہ کِتھ کٔنۍ چھو تۄہہِ زندگی گُزارٕنۍ باقین انسانن سۭتۍ۔ اتھ منٛز چھُ گۄڈٕنیُک درجہٕ مٲلِس ماجہِ ہُنٛد۔ قرآن کریمس منٛز چھُ حُکم، "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا"۔ اَسہِ چھےٚ وصیت کٔرمٕژ، مٲلِس ماجہِ سۭتۍ کٔرۍزیو رُت سلوٗک۔ مٲلِس ماجہِ سۭتۍ کٔرۍزیو رُت سلوٗک۔ حتیٰ کہ اگر خدا نخواستہ، خدا نخواستہ مول موج کٲفِر آسہِ، تَمہِ باوجوٗد چھِ تِہٕنٛز خدمت لٲزِم۔ فرض کرو کٲنٛسہِ اِنسان سُنٛد مول چھُ کٲفِر، یہِ مول چھُ بچس ونان، "ژےٚ چھُے پوٗرٕ راتس کھڑا روزُن۔" بچس چھُنہٕ پرٛژھنُک حق، بہٕ کیازِ روزٕ کھڑا؟ پوری رات کھڑا رہنا پڑے گا۔ مٲلِس ماجہِ ہُنٛد چھُ سُہ حق، تیوٗت حق کہ فرماو جناب رسول اکرم صلی اللہ علیہ وسلم، "ماں کے پاؤں کے نیچے جنت ہے۔" سُہ جنت آسُن مطلب کیٛاہ گوٚو؟ گویا تۄہہِ چھُو تیوٗت نٔمِتھ روزُن، تیوٗت فرمان بردار روزُن۔ یہِ چھُ تیوٗت اہم مسلہٕ کہ خدا تعالیٰ چھُ پننِس نبی صٲبس حُکم کران۔ جناب رسول اکرم صلی اللہ علیہ وسلمن آو حُکم کرنہٕ، أسۍ چھِو تۄہہِ وصیت کران، مٲلِس ماجہِ سۭتۍ تھٲیزیو رُت سلوٗک۔ حالانکہ اللہ کے نبی کے ماں باپ ہیں ہی نہیں، یعنی تِم نہ چھُ مول اوسمُت، تِمو چھُنہٕ پنُن مول وُچھمُتُے نہٕ۔ موج چھکھ ٲسمٕژ، 6 ؤری وٲنٛس ٲسمٕژ تِہٕنٛز، اور موج گٔے ییٚمہِ عالمہٕ رۄخصت۔ تِہنٛدِس باب صٲبس اوس اسم مبارک حضرت عبداللہ، اور تِہنٛز ماجہِ اوس اسم شریف حضرت آمینہ۔ تو ابا جان یعنی حضرت عبداللہ چھِ ییٚمہِ عالمہٕ رۄخصت گٔمٕتۍ، سٲنۍ نبی صٲب ٲسۍ پننہِ ماجہِ یٔڈ منٛز۔ اور تِہٕنٛز والدہ محترمہ چھِ ییٚمہِ عالمہٕ رۄخصت گٔمٕژ، تَمہِ وِزِ ٲس تِہٕنٛز وٲنٛس صرف 6 ؤری۔ پتہٕ نہ چھُ تِمن مول نہ موج، مگر اَمہِ باوجوٗد چھُ قرآنس منٛز حُکم، "وَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا، إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا۔" اللہ تعالیٰ چھُ نبی صلی اللہ علیہ وسلم فرمان، تُہۍ چھُو آرڈر یِوان کرنہٕ کہِ مٲلِس ماجہِ برونٛٹھ کُن کٔرۍزیو نہٕ، اُہ تہِ کٔرۍزیو نہٕ۔ "وَلَا تَنْهَرْهُمَا۔" یِم عربی یِمو پوٚرمُت چھُ، عربی گرامر، تِم چھِ سمجھان۔ صیغہ واحد مذکر حاضر، واحد مذکر حاضر مطلب ژےٚ چھُ یِوان حُکم کرنہٕ، پننِس مٲلِس ماجہِ سۭتۍ کٔرۍزِ رُت سلوٗک، تِمن بَڑِ کتھ کٔرۍزِ نہٕ، اور سۭتی گردن نرم رکھنا، "وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ"، اپنے ماں باپ کے سامنے گردن نرم رکھنا۔ گردن نرم رکھنے کا مطلب کیا ہوتا ہے؟ مول موج چھُ آسان بُجرس منٛز، بچہِ چھُ آسان جوان، أمِس چھِ آسان وۄنۍ جوٲنی اکڑ۔ وۄنۍ چھُس مول ونان، "ہے گوٚبرا، اور ٲسۍ نہٕ گژھان۔" دپان، "ہے، وَن چھُکھ، مےٚ چھُے پتہ کینٛہہ نہ کینٛہہ، یہِ چھُ یِتھ کٔنۍ چھُنہ کران یہِ۔" یا اتھ چھُ ونان، خبردار، یہِ اکڑ، یہِ گردن مت اکڑاو۔ چون مول چھُ چانہِ کھۄتہٕ زیادٕ طاقتور اوسمُت، ییٚلہِ یہِ جوان اوس۔ آز چھُ وۄنۍ بُجرس منٛز، ژٕ کیٛاہ چھُے مانہِ یِوان؟ اس لیے اپنی گردن نرم رکھو۔ مول چھُ وَنان، "بچا، گوٚبرا، مےٚ اوس فلٲنی چیٖز ضوٚرَتھ۔ ژےٚ چھُے نہٕ وٕنکیٚس موقعہٕ اَننُک۔ ہے، مےٚ چھے نہٕ فرصت۔ یہِ چھُنہٕ وَنُن۔ ہے، ابا جان، مےٚ چھِ وٕنکیٚس مجبوٗری، بہٕ کَرٕ ہا یہِ کٲم، پَتہٕ دِمَے بہٕ أنِتھ۔" یہ بھی انکار ہے، یہ بھی انکار ہے۔ حکم ہے اس طرح سے کرو، اکڑ کر کے بات مت کرو۔ یہ قرآن کا حکم ہے، "وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ"، کہ اپنی اکڑ بازی ماں باپ کے سامنے مت کرنا۔ اکھ شخص چھُ، أمِس چھُ ناو اویس، أمِس چھےٚ موج بٮ۪مار، یہِ چھُ مُسلمان، أمۍ چھُ ایمان قبوٗل کوٚرمُت۔ مگر وۄنۍ چھُ أمِس مسلہٕ کہِ بہٕ کرٕ ہا مُلاقات جناب رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ، مگر گرس منٛز چھےٚ موج بٮ۪مار، وۄنۍ کیٛاہ کرٕ بہٕ؟ یہِ چھُنہٕ ہٮ۪کان فٲصلہٕ کٔرِتھ۔ اگر بہٕ حٲضِر سپدٕ در خدمت اقدس جناب رسول اکرم، تہٕ ماجہِ واتہِ تکلیف۔ اور اگر بہٕ ماجہِ ہٕنٛدِ تکلیف موٗجوٗب ہیوٚکُس نہٕ گٔژھِتھ، تہٕ چھُس محروٗم، مُلاقات ہیٚکٮ۪م نہٕ بٔنِتھ۔ أمِس سفر کرُن، تَتھ لگہِ تقریباً اکھ رٮ۪تھ۔ أمِس چھُ پننہِ مُلکہٕ پٮ۪ٹھ واتُن مدینہ شریف۔ پننہِ مُلکہٕ پٮ۪ٹھ مدینہ شریف واتنس لگہِ أمِس تقریباً اکھ رٮ۪تھ۔ وۄنۍ اگر یہِ مُلاقات کرنہٕ خٲطرٕ حٲضِر سپدِ، تہٕ واتٮ۪س ماجہِ تکلیف، تٔمِس چھُنہٕ بیٚیہِ کٕہٕنۍ اَتہِ۔ أمِس چھُ موج چھےٚ بُجرس منٛز، بیٚیہِ چھےٚ بٮ۪مار۔ یہِ ہیٚکہِ نہٕ گٔژھِتھ۔ وۄنۍ اگر مُلاقات کرنہٕ خٲطرٕ درٛاو، تہٕ واتٮ۪س ماجہِ تکلیف، اور اگر ماجہِ ہُنٛد خدمت برقرار تھایہِ، تیٚلہِ ہیٚکہِ نہٕ مُلاقات بٔنِتھ۔ اور امہِ کھۄتہٕ بوٚڑ محرومی کیٛاہ چھِ کہِ حضوٗرن ہٕنٛدِس زمانس منٛز آسنہٕ باوجوٗد ایمان وول چھُ کوٗشِش کران کہِ سُہ کرِ مُلاقات جناب رسول اکرم صلی اللہ علیہ وسلم سۭتۍ۔ یہِ چھُ پریشان، یہِ چھُنہٕ ہٮ۪کان فٲصلے کٔرِتھ۔ لاسٹس سونٛچ أمۍ کہِ وۄنۍ ییٚلہِ بہٕ فٲصلے چھُس ہٮ۪کان کٔرِتھ، تہٕ بہٕ پرٛژھٕ یہِ کتھ جناب رسول اکرم صلی اللہ علیہ وسلمن، لیٚچھِم چِٹھۍ کہِ حضرت، بہٕ اگر تُہنٛدِ مُلاقات خٲطرٕ حٲضِر سپدٕ، اور امہِ کھۄتہٕ بٔڑ نعمت تہٕ دولت میانہِ خٲطرٕ بیٚیہِ کیٛاہ ہیٚکہِ ٲسِتھ؟ مےٚ چھُ اسلام قبوٗل کوٚرمُت، بہٕ چھُس مُسلمان بنیومُت، مگر چھُس مُلکہِ یمنس منٛز، مگر چھُس بہٕ مُلکہِ یمنس منٛز۔ یمن چھُ مدینہ شریف پٮ۪ٹھ تیوٗت دوٗر کہِ اکھ رٮ۪تھ لگہِ اوٚت واتنس۔ تہٕ مُلکہِ یمنس منٛز کوٚر مےٚ اسلام قبوٗل، صاحب صٲب اوسمُت چھُ کُس تام تتھ تپٲرۍ کِنۍ، أمۍ کوٚر مُلاقات، یہِ بنیو مُسلمان۔ وۄنۍ اگر بہٕ تُہنٛدِس خدمتس منٛز حٲضِر سپدٕ، تہٕ چھےٚ موج گرس منٛز، یہِ چھَم بٮ۪مار، مےٚ چھُنہٕ کانٛہہ ترٛیشہِ دام دِنس سُم تہِ۔ وۄنۍ اگر بہٕ ماجہِ ہٕنٛدِس خدمتس منٛز ییٚتہِ روٗدُس، تہٕ بہٕ گژھٕ محروٗم، تُہُنٛد مُلاقات ہٮ۪کہٕ بہٕ، مےٚ ؤنۍ تو بہٕ کیٛاہ کرٕ؟ حضرت لیٚچھِس چِٹھۍ جواب، فرمٲیِس، خبردار، موج ترٛٲوزٮ۪ن نہٕ یِتھ کٔنۍ، أتی کر خدمت۔ مُمکِن چھُ سُہ آسہِ دُعا کران، خۄدایا، ییٖتِس کالس مےٚ موج زِندٕ چھےٚ، تیٖتِس کالس گژھِ حضوٗر تہِ دُنیاہَس منٛز روزٕنۍ۔ پتہٕ ییٚلہِ میٲنۍ موج رواں رۄخصت گژھِ، تہٕ بہٕ کرٕ ہا مُلاقات حضوٗرن سۭتۍ۔ یا اللہ، مُمکِن چھُ سُہ آسہِ ہے دُعا کران، یا اللہ، اوٚتام گژھِ نہٕ حضوٗر ییٚمہِ عالمہٕ رۄخصت گژھٕنۍ، ییٖتِس کالس مےٚ موج سۭتۍ زِندٕ چھےٚ، بہٕ گژھٕ محروٗم تِہنٛدِ مُلاقات نِش۔ ٹھیٖک، مُمکِن چھُ سُہ آسہِ ہے یہِ دُعا کران، مگر حضوٗرن لیٚچھِس چِٹھۍ، خبردار، یور ییٖزِ نہٕ، أتی روز، ماجہِ کر خدمت۔ چھُ وۄنۍ ماجہِ خدمت کران۔ جناب رسول اکرم صلی اللہ علیہ وسلمن گوٚو محسوٗس، مےٚ چھُ وۄنۍ ییٚمہِ عالمہٕ نیرُن، سُہ ہیٚکہِ نہٕ مُلاقات کٔرِتھ۔ پتہٕ فرموو حضوٗرو صاحب صٲبن، آیندہ ییٚلہِ تہِ اویس صٲبس سۭتۍ تۄہہِ مُلاقات بنیوٗ، اکھ ؤنۍزیوس میٲنۍ سلام، اکھ ؤنۍزیوس میٲنۍ سلام، بیٚیہِ فرمٲیزیوس کہِ نبی صٲبن چھُ فرمومُت، میٲنِس اُمتس کِژھ کر دُعا۔ اللہ اکبر۔ حضوٗر چھِ فرماوان ہُمِس اِنسانس، ییٚمۍ نہٕ وۄنۍ مُلاقاتٕے کوٚرمُت، کہِ میٲنِس اُمتس کِژھ کٔرزِ دُعا۔ اور شیٚش کسن ذٔریعہٕ؟ صحابہ کرامن ہٕنٛدۍ ذٔریعہٕ۔ صحابہ کرام گوٚو حضرت عمر فاروق، حضرت علی رضی اللہ عنہ، ییٖتۍ تھٔدۍ انسان، حضرت عمر فاروق گوٚو سُہ انسان کہ حضورو فرموو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہے یِہوے۔ عمر فاروق رضی اللہ عنہ گوٚو سُہ انسان، حضورو فرموو، شیطان عمر کے سائے سے بھی ڈرتا ہے۔ شیطان عمر کے سائے سے بھی ڈرتا ہے۔ شیطان چھُنہٕ کلے تُلان، ییٖتِس کالس حضرت عمر چھُ۔ أکۍ انگریزن چھِ کِتاب لیٖچھمٕژ، انگریز، تٔمِس چھُ ناو مائیکل ہارٹ۔ انگریزن چھِ کِتاب لیٖچھمٕژ، أمِس انگریزس چھُ ناو مائیکل ہارٹ۔ تٔمۍ چھِ کِتاب لیٖچھمٕژ، دُنیاہس منٛز تھٔدۍ 100 انسان کٕم چھِ گُزریمٕتۍ، دنیا میں 100 بڑے کون کون سے ہیں، پوٗرٕ ورلڈس منٛز۔ کٔرۍ وۄنۍ منتخب، یِم حظ چھِ یِم 100 انسان، یِمو دُنیاہس پٮ۪ٹھ واریاہ اثر ترٲومٕتۍ چھِ۔ تتھ منٛز گوٚو گۄڈٕنیتھٕے جناب رسول اکرم صلی اللہ علیہ وسلم۔ مگر یہِ چھُ انگریز، أمِس گوٚژھ نہٕ گۄڈٕنیتھٕے، یہِ کتہِ لیکھِ ہا حضوٗرن ہُنٛد ناو گۄڈٕنیتھٕے؟ یہِ لیکھِ، اگر یہِ لیکھِ ہا، یہِ لیکھِ ہا حضرت عیسیٰ علیہ السلام، کیازِ یہِ چھُ عیٖسٲے۔ یا چھُ انگریز، تیٚلہِ لیکھِ ہا کانٛہہ انگریز سُنٛد ناو۔ مگر أمۍ لیوٚکھ گۄڈٕنیتھٕے جناب رسول اکرم صلی اللہ علیہ وسلم، اور تتھ لیوٚکھُن وجہ تہِ کہ دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ بہتریٖن کردار ہسا چھُ ییٚمۍ سُنٛدُے۔ لہذا مےٚ کوٚر سٹارٹ اَمی پٮ۪ٹھ۔ مےٚ یُس کِتاب وٕچھ، مےٚ ییٚتہِ تہِ چھِ بنان سۄ کِتاب۔ یہِ کہِ یِم کِتاب کٕنن وٲلۍ چھِ، تِمن نِش تہِ چھِ، تَتھ چھُ آسان لیکھِتھ کِتابہِ ناو 100 بڑے، 100 بڑے آدمی۔ مےٚ دوٚپ، ہے، بہٕ وٕچھٕ ہا بیٚیہِ کُس کُس چھُ أمۍ اَتھ منٛز اوٚنمُت، مُسلمانو منٛز کُس کُس چھُن اوٚنمُت۔ تہٕ مُسلمانو منٛز چھُ اَتھ اوٚنمُت أمۍ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تہِ۔ مےٚ دوٚپ، ہے، بہٕ وٕچھٕ ہا أمۍ کیٛاہ لیوٚکھمُت چھُ۔ حضوٗرن مُتعلق یہِ کیٛاہ سا تٔمۍ لیوٚکھمُت چھُ، تَتھ منٛز چھَس غلطی تہِ گٔمٕژ۔ یا چھَن زٲنِتھ مٲنِتھ کٔرمٕژ، یا چھَس گٔمٕژ غلطی۔ کہِ یہِ کیٛاہ سا تٔمِس پَزِ ہے نہٕ لیکھُن حضوٗرن مُتعلق، سُہ چھُ تٔمۍ لیوٚکھمُت، یا چھُس گوٚمُت غلط، نَتہٕ چھَن زٲنِتھ کٔرمٕژ غلطی۔ بہرحال، انگریز کَتہِ ہیٚکہِ پوٗرٕ سیٖرت بیان کٔرِتھ؟ پوٗرٕ سیٖرت ہیٚکہِ بیان کٔرِتھ سُہ، ییٚمۍ پوٗرٕ سیٖرت، قرآن، حدیث، تفسیٖر پوٚرمُت آسہِ، سُہ ہیٚکہِ بیان کٔرِتھ۔ ٹھیٖک۔ بہرحال، حضوٗر مُتعلق تٔمۍ کیٛاہ لیوٚکھمُت، سُہ تہِ پوٚر۔ پَتہٕ چھُس بہٕ وٕچھان، یہِ حضرت عمرَس مُتعلق کیٛاہ لیوٚکھمُت تٔمۍ۔ یہِ چھُ وَنان، عمر ہسا گوٚو سُہ اِنسان، ییٚمۍ اِنسانَن پنٛنِس زمانَس منٛز زٕ سپر پاور، طاقت فنا ژھٕنمٕژ چھےٚ کٔرِتھ۔ یہِ گوٚو سُے حضرت عمر، جس نے دو سپر پاور طاقتوں کو ختم کر دیا، یہ وہی عمر ہے۔ سپر پاور طاقت آسہٕ تَمہِ زمانہٕ، اَکھ اوس روٗم، بیٛاکھ اوس ایران۔ سُہ ہیٚکِو نہٕ عام اِنسان ہیٚکہِ نہٕ سَمجھِتھ تِم کِتھ کٔنۍ ٲسۍ سپر پاور، تِہٕنٛز حیثیت کیٛاہ ٲس۔ مگر حضرت عمر وہ انسان ہے جس نے فنا کر دیا دونوں کو۔ اور دُنیاہَس منٛز، نصف دُنیاہَس منٛز اگر اسلام پھیلیو، سُہ اوس حضرت عمر فاروق رضی اللہ عنہ۔ أمِس عمر فاروقس چھُ حضوٗر فرماوان کہِ اویس قرنیَس سۭتۍ ییٚلہِ مُلاقات گژھِ، میون ؤنۍزٮ۪س سلام، بیٚیہِ ؤنۍزٮ۪س میٲنِس اُمتس کِژھ کرِ دُعا۔ امیر المومنین حضرت عمر فاروق رضی اللہ تعالیٰ عنہ حجس منٛز کوٚر تِمو اعلان، یِم یمنٕکۍ لُکھ چھِ، تِم گٔژھِو سا کھڑا۔ گٔے یمنٕکۍ لُکھ کھڑا۔ پتہٕ چھُ فرماوان، تۄہہِ منٛز یِم قرنٕکۍ آسن، تِم روٗزِو کھڑا، باقی بِہِو سا پتھر۔ قرن چھُ کُس تام علاقہٕ اوس تتہِ۔ چھِ کینٛہہ نفر کھڑا، باقی روٗدۍ۔ تُہۍ چھِوا قرنٕکۍ لُکھ؟ جناب، جناب۔ تۄہہِ منٛز چھا کانٛہہ اویس؟ دَپان، جناب چھُ۔ سُہ چھا آمُت یور حجس؟ آ۔ دَپان، جناب، آمُت چھُ۔ سُہ کَتہِ چھُ وٕنکیٚنَس؟ دَپان، جناب، اَسہِ چھُنہٕ پَتہ کَتہِ چھُ، آسہِ کُنہِ جایہِ کُن دُعا وُعا کَران۔ درٛاو حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تہٕ حضرت علی کرم اللہ تعالیٰ وجہہ تِمَن سۭتۍ ژھانٛڈُن، یہِ کَتہِ چھُ یہِ اویس۔ وٕچھو أکِس کُلِس تَل بِہِتھ چھُ دُعا کَران۔ وٲتِس نزدیٖک، ہے، ہے، ژےٚ کیٛاہ چھُے ناو؟ یہِ چھُ وَنان، ہے، تۄہہِ کیٛاہ مےٚ سۭتۍ؟ تُہۍ کٔرِو پَنٕنۍ کٲم، تُہۍ کٕم چھِو؟ ہے، ژٕ وَن تہٕ ناو کیٛاہ چھُے ژےٚ؟ یہِ چھُکھ وَنان، ہے، تۄہہِ کیٛاہ مےٚ سۭتۍ؟ تُہۍ کٔرِو پَنٕنۍ کٲم۔ حضرت علی رضی اللہ تعالیٰ عنہ چھُ أمِس وَنان، ہے، بیا بوز، یہِ چھُے امیر المومنین عمر فاروق رضی اللہ عنہ۔ گوٚو فوراً دوٚپُن، حضرت، حضرت، مےٚ گٔے بے ادبی، مےٚ دیٖتو معٲفی۔ دوٚپُن، ہے، بے ادبی شدبی نہٕ، ژٕ وَن ناو جلدی کیٛاہ چھُ؟ دوٚپُن، جناب، بہٕ گوس اویس۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ وَنان، الحمدللہ، مُلاقات گوٚو چون، مےٚ چھےٚ ژےٚ ضروٗری شیٚش وَنٕنۍ۔ جناب رسول اکرم صلی اللہ علیہ وسلم چھِ مےٚ سلام ؤنۍمٕژ، سۄ سلام کر قبوٗل۔ پتہٕ چھے ووٚنمُت بعد السلام، میٲنِس اُمتس کِژھ کر دُعا، کر سا دُعا، کر سا شروٗع۔ وجہ ماں کی خدمت، وجہ ماں کی خدمت۔ میرے بھائی، أسۍ کیٛازِ پننِس مٲلِس ماجہِ تکلیٖف واتناوان؟ صحابہٕ صٲب سپُد حٲضِر حضوٗرن خدمتس منٛز، یا رسول اللہ، مےٚ حظ چھُ مول کٲفِر، اس لیے مےٚ کوٚر اِرادٕ نہ دِمس کھٮ۪ن، نہ دِمس چٮ۪ن، مٔرِن أتھۍ۔ حضوٗر فرموو، ہرگز نہٕ، تٔمِس چھے مُکمل خدمت کرٕنۍ۔ پتہٕ گٔے آیت نٲزِل، وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي شَيْئًا فَلَا۔ اگر چون مول موج کٲفِر آسہِ، سُہ کرِ کوٗشِش، ژٕ گوٚژھُکھ کٲفِر بنُن، یہِ کتھ مٲنۍزِ نہٕ، باقٕے چھُ ہر چیٖز تٔمۍ سُنٛد مانُن، تٔمۍ سٕنٛدِ خدمت خٲطرٕ کھڑا روزُن۔ یِہوٚے حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، أمۍ کوٚر پننِس نیٚچوِس خانٛدر۔ نیٚچوٗ اوس جوان، خوٗبصوٗرت عبداللہ۔ ییٚلہِ أمِس خانٛدر کوٚرُن، چوٗنٛکہِ نوٚو نوٚو خانٛدر اوس، أمِس گٔے واریاہ اٹیچمنٹ پننہِ خانٛدارِنۍ سۭتۍ۔ مُشکِلن چھِ نٮ۪مازِ واتان۔ حضرت عمر فاروق رضی اللہ عنہ، سُہ کتہِ کرِ ہے برداشت کہِ میون نیٚچُو، یہِ گوٚژھ آسُن ہر وقتہٕ حضوٗرن ہٕنٛز مجلس منٛز موجوٗد، یہِ گوٚژھ آسُن ہر وقتہٕ ہیٚچھان دیٖن۔ أمِس چھِ زیادَے اٹیچمنٹ گٔمٕژ زنانہِ سۭتۍ۔ اس لیے حضرت عمر فاروق رضی اللہ عنہ فرمایا، نہ، نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ برداشت کٔرِتھ۔ بولو، دوٚپُن، بوز سا کتھ، فوراً دِ طلاق زنانہِ۔ یہِ چھُ دَپان، حضرت، تٔمۍ کیٛاہ غلطی کٔر؟ دَپان، تٔمۍ کٔر نہٕ کٕہٕنۍ غلطی، غلطی چھِ ژےٚ منٛز۔ حضرت، مےٚ کیٛاہ غلطی کٔر؟ دَپان، ژٕ چھُکھ بالکل بس زنانہِ مُریٖد بنیومُت۔ ژےٚ چھےٚ نہٕ فرصت، ژٕ چھُکھ آسٲنی نوٚن، ژٕ گوٚژھ آسُن ہر وقتہٕ مجلس منٛز، ژٕ چھُکھ آسان أنٛدرٕ بِہِتھ۔ اس لیے حضرت، تٔمۍ کیٛاہ غلطی کٔر؟ فرموو، تٔمۍ کٔر نہٕ کٕہٕنۍ غلطی، غلطی چھِ ژےٚ منٛز۔ فوراً دِ طلاق۔ یہِ گوٚو پریشان، عبداللہ گوٚو، یا اللہ، وۄنۍ کیٛاہ کرٕ بہٕ؟ اچھا، صاحب صٲبن اوس ٲخری سہارٕ جناب رسول اکرم، اس لیے سُہ سپُد حٲضِر، حضرت، مےٚ حظ چھُ پننہِ زنانہِ سۭتۍ بڑٕ اٹیچمنٹ، اور چھِ واریاہ اصل، خدمت گُزار، شرافت تہِ، سورُے کینٛہہ، خوٗبی چھےٚ سارے۔ ابا جانٕے چھُنہٕ خانٛدر کوٚرمُت، پانَے چھُنہٕ مےٚ کوٚرمُت، ابا نٕے چھُ، وٕنکیٚنَس چھُم ابا جان وَنان، أمِس دِ سا طلاق، تہٕ مےٚ فرمٲیتو بہٕ کیٛاہ کَرٕ؟ یہِ چھُ وۄنۍ یژھان، حضوٗر گژھِ فرمان، نہ، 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 ژےٚ چھے نہٕ طلاق دیُن، حضوٗر گژھِ یِتھ کٔنۍ فرماوٕنۍ۔ تہٕ اس لیے چھِ اَمی آیہِ، حضرت، مےٚ ؤنۍ تو وۄنۍ کیٛاہ کَرٕ بہٕ؟ تہٕ حضوٗرو فرموو، ژٕ چھُکھا وٕنہِ سونٛچٲنی طلاق دِمہ کِنہٕ نہ دِمہٕ؟ ابا جانن چھُنہٕ آرڈر کوٚرمُت، ژٕ چھُکھ وٕنہِ سونٛچٲنی؟ تو ابھی تو سوچ رہا ہے، ژٕ چھُکھا پرٛژھنَے آمُت مےٚ؟ فوراً دِ طلاق، کیٛازِ مٲلۍ سُنٛد چھُ یہِ آرڈر۔ سُہ ووت واپس، چھُ وَنان، ہے زنان، بوز، نیر ژٕ خۄدایَس حوالہٕ، میٛانہِ طرفہٕ چھُ طلاق۔ ہم وَنان، مےٚ کیٛاہ قصوٗر؟ مےٚ کیٛاہ غلطی؟ دَپان، جناب، ابا جانُن آرڈر۔ حُکُم چھُ یہِ، مول موج یہِ کینٛژھا وَنہِ، سُہ چھُ مانُن۔ لیکن اَمیُک مطلب چھُنہٕ أزیُک مول کَرِ نیٚچوِس آرڈر، ژٕ دِ أمِس زنانہِ طلاق، یہِ چھےٚ نۄش اَسہِ خدمت کران، لہذا مۄکلاوُن۔ نہ، نہ، أزیُک مول چھُنہٕ حضرت عمر۔ سُہ گژھِ آسُن حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اَدٕ چلہِ یہِ۔ بہٕ چھُس سمجھاوان مٲلِس ماجہِ ہُنٛد مقام کیٛاہ چھُ۔ مٲلِس ماجہِ ہُنٛد مقام چھُ یہِ کہ جو ماں باپ کہے گا وہ ماننا ضروری۔ یہِ ہیٚچھنوو اَسہِ جناب رسول اکرم۔ اور حضوٗرن چھِ بڑٕ حسرت ٲسمٕژ اَمہِ کِس۔ اگر مےٚ مول موج زِندٕ آسہِ ہے، میں لوگوں کو دکھاتا ماں باپ کی خدمت کیسی کرنی ہوتی ہے۔ عملاً ہیٚچھناوہا بہٕ لُکن، وٕچھِو کِتھ کٔنۍ چھِ آسان خدمت کرٕنۍ۔ اکھ جاے چھِ مکہ شریفس منٛز، تتھ چھِ ونان جیرانہ۔ یہِ چھِ مکہ شریف پٮ۪ٹھ تقریباً 20 کلوٗمیٹر دوٗر۔ اللہ تعالیٰ واتنٲیِن سارنٕے توٚت۔ یہِ چھِ عجیٖب جاے۔ عجیٖب جاے کیٛاہ، جنگل چھُ۔ ژۄپٲرۍ چھِ خۄشک پہاڑ، منٛز باغ چھِ مٔشیٖد۔ اتھ چھِ جایہِ ناو ونان جیرانہ۔ اتھ چھِ واریاہ عجیٖب عجیٖب واقعات گٔمٕتۍ۔ تِمو واقعاتو منٛز چھُ اکھ واقعہ یہِ کہِ اکہِ پھِرِ چھِ جناب رسول اکرم صلی اللہ علیہ وسلم اتہِ جیرانہس منٛز ٲسمٕتۍ۔ 12,000 صحابہٕ صٲب چھِ حضوٗرن سۭتۍ ٲسمٕتۍ۔ 12,000 صحابہ۔ مقابلس منٛز چھُ خطرناک کٲفرُن اکھ گروپ۔ خطرٕ چھُ تِہنٛدِ طرفہٕ حملہٕ گژھِ۔ اس لیے 12,000 صحابہٕ صٲب چھِ حضوٗرن سۭتۍ۔ آب مۄکلیو۔ کینٛہہ صحابہٕ صٲب سپٕدۍ حٲضِر، یا رسول اللہ، آب چھُنہٕ، آب پھیوٚر، قطرٕ چھُنہٕ کُنہِ۔ پٮ۪ٹھٕ چھِ ییٖژ نفری، یِمن کیٛاہ بنہِ؟ حضرتو فرموو، یُس سُہ کروٗر اوس نا، تتھ کروٗرس منٛز چھُنا آب؟ یِمو کوٚر عرض، یا رسول اللہ، سُہ چھُ خۄشک گوٚمُت۔ حضرتو فرموو، کُنہِ تہِ کٹورس منٛز أنِو، معموٗلی کم پہنٕے آب، مگر أنِو۔ اوٚنُکھ کتان کٹورس منٛز آب، یہِ چھُ خبر کمیُک کٹور اوسمُت، مِژھیوٗ کٹور اوسا، پلاسٹک اوس نہٕ تمہِ زمانہٕ کِہیٖنۍ۔ بہرحال کتھ تام کٹورس منٛز اوٚنُکھ کتہِ تام پٮ۪ٹھ آب، حضرتو ترٛوو پنُن لعابِ مبارک اتھ منٛز، پنٕنۍ تھۄکھ ترٛٲیِکھ اتھ منٛز، چہرے مبارکس پٮ۪ٹھ ترٛووُکھ یہِ آب، یہِ آو واپس اتھ کٹورس منٛز، پتہٕ فرمووُکھ، ترٛٲیِو سا تتھ کریٖرِس منٛز یہِ آب۔ پتہٕ کٔرۍزیو انتظار رژھِ ہنا۔ چنانچہ سُہ آبہٕ کٹور ترٛووُکھ تتھ کریٖرِس منٛز۔ اللہ اکبر۔ تھوڑی دیر کے بعد اندر سے زن تہِ ٲس مین پایپ پھٔٹمٕژ اور یِتھ کٔنۍ اوس آب کھسان جوش سان ہیوٚر اور وہ پانی آج تک چل رہا ہے۔ وُنِس تام چھُ سُہ آب چالو۔ یہِ چھُ اَتی جیرانس منٛز گوٚمُت یہِ واقعہ۔ ٹھیٖک۔ اللہ تعالیٰ ہن ییٚلہِ بہٕ تہِ ووتُس اَکہِ پھِرِ تَتہِ، پُلسہٕ وٲلِس پرُژھ مےٚ، یہِ چھا سُے جیرانہ؟ دَپان، آ، جیرانہ۔ مےٚ دوٚپُس، ہے، مےٚ دوٚپُس، جیرانہ؟ کالہٕ کالہٕ جیرانہ۔ مےٚ دوٚپمَس، کروٗر چھا ییٚتہِ؟ دَپان، آ، کروٗر چھُ۔ مےٚ دوٚپ، آب چھا تَتھ منٛز؟ دَپان، آ، آبَے چھُ۔ مےٚ دوٚپمَس، بَنیا؟ دَپان، نہ، نہ بَنی، تَتھ چھُ یہِ قُلُف لٔگِتھ۔ مےٚ دوٚپمَس تٔمِس، بیٖر موجود؟ قال موجود۔ فيه مويه موجود؟ قال مويه موجود۔ يمكن؟ قال يمكن، هو مقفل، هو مقفل۔ اتھ چھُ قُلُف لٔگِتھ۔ اس لیے آب یۄہے جیرانہ سۄ جاے، جناب رسول اکرم صلی اللہ علیہ وسلم چھِ تشریف فرما، کۄس تام زٔنۍ چھِ پکان۔ حضور بہرحال گٔژھِتھ وٕچھان، ہے، یہِ کۄس زٔنۍ چھِ؟ صحابہٕ صٲب تیٚلہِ وٕچھان، ہے، یہِ کَس کُن چھِ وٕچھان یِم؟ چھےٚ زٔنۍ پکان آہستہ آہستہ۔ بہرحال یُتھُے سُہ نزدیٖک، حضور گٔے فوراً کھڑا۔ اور پنُن یُس مُبارک چادر سۄ بہنہٕ ترٛایہِ پتھر، أمِس چھُ وَنان، "وَل ژٕ بیٚہہ یَتھ پٮ۪ٹھ۔" صحابہٕ صٲب گٔے حٲران، یہِ کۄس زٔنۍ چھِ، ییٚمِس یوٗت احترام حضوٗرو کوٚر، یہِ کۄس مستوٗرات چھِ؟ پوٚتُس لوٚگ، یہ وہ عورت ہے جس نے حضور کو صرف دودھ پلایا تھا، صرف دودھ پلایا تھا، حضرت حلیمہ سعدیہ، جس نے دودھ پلایا، دۄدٕ ماز چھُ تِمو یوٗت احترام کوٚرمُت، پنٕنۍ موج اگر آسہِ ہا، تِمن کیٛاہ احترام کران۔ اس لیے ماں باپ کے ساتھ حسن سلوک کرو۔ مطلب، بڑٕ حسرتناک صورت حال چھِ آسان تَمہِ وِزِ، ییٚمہِ وِزِ اَسہِ نِش کانٛہہ مسلہٕ یِوان چھُ، نیٚچوٗ چھُ وَنان، "مےٚ وَن حظ، مےٚ کیٛاہ واتہِ؟ یِمن بٕڑن کیٛاہ واتہِ؟ مےٚ چھُنہٕ تَتھ سۭتۍ غرض۔" بعضے چھِ بٕڑٕ یِوان، "ہے، مےٚ وَن تہٕ حظ، یِمن کَس کیٛاہ واتہِ؟ یِمن چھُس بہٕ پٔتۍ اوٚنمُت، بہٕ ژھٕنہٕ وۄنۍ حوالہٕ کٔرِتھ، مےٚ کیٛاہ بَنہِ پَتہٕ خۄدا؟" نہیں، نہیں۔ اولاد گژھِ یہِ وَنُن، "اَسہِ وَن حظ، اَسہِ پٮ۪ٹھ کیٛاہ فرض چھُ مٲلِس ماجہِ ہُنٛد؟" تِم چھِ وَنان، "اَسہِ وَن، اَسہِ کوٗتاہ حصہٕ واتہِ؟" وہ حصہ ڈھونڈنے کے لیے آتے ہیں، اپنی ڈیوٹی پوچھنے کے لیے نہیں آتے ہیں۔ مٲلِس ماجہِ کیٛاہ، بہٕ اوسُس اَکہِ دۄہ مدرسَس منٛز، اَکھ کُس تام بوٚڑ اِنسان آو، یہِ چھُ مےٚ دروازٕ پٮ۪ٹھ وَنان، دروازٕ پٮ۪ٹھ، اللہ تعالیٰ کٔرِنَس رحم، وۄنۍ چھُنہٕ پَتہ زِندٕ چھا کہِ موٚمُت چھُ، اگر موٚمُت آسہِ، اللہ تعالیٰ کٔرِنَس مغفرت، اور اگر زِندٕ آسہِ، اللہ تعالیٰ کٔرِنَس ہدایت۔ یہِ چھُ مےٚ دروازٕ پٮ۪ٹھ وَنان، "ہے، اَتھ شرحَس منٛز چھا کینٛہہ کِنہٕ نہ؟" مےٚ دوٚپُس، "ہے، یہِ کیٛاہ وَنان، یہِ اَتھ شرحَس منٛز چھا کینٛہہ؟ شرح چھا کینٛہہ؟" مےٚ دوٚپُس، "ہے، أنِو تشریٖف، بِہِو۔" بیوٗٹھ۔ دوٚپُن، "ہے، اَتھ شرحَس منٛز چھا کینٛہہ سانہِ خٲطرٕ؟" مےٚ دوٚپُس، "ہے، ژےٚ چھُیا دٮ۪ماغ ٹھیٖک؟ کیٛاہ دٔلیٖل؟" دَپان، "مےٚ چھُنہ بٔنِتھ آمُت۔" مےٚ دوٚپُس، "ہے، بٔنِتھ آسی آمُت، مگر ژٕ ما کھوٚت شرحَس؟ کیٛاہ دٔلیٖل؟" دَپان، "مےٚ ژھُن سورُے تقسیٖم کٔرِتھ، نیٚچوٮ۪ن دیُتُم سورُے کینٛہہ۔ وۄنۍ چھُم اَکھ نیٚچوٗ ژٕ وَنان ہُمِس سۭتۍ بیٚہہ، ہُہ چھُم وَنان ژٕ بیٚہہ ہُمِس سۭتۍ۔ نہ چھُ یہِ نۄش برداشت کران، نہ چھُ ہُہ نۄش برداشت۔ بہٕ وَنہٕ تہٕ بہٕ کوٚت گژھٕ؟" مےٚ دوٚپُس، "ہے، ژےٚ کٔمۍ اوسے ووٚنمُت سورُے ژھُنُن تقسیٖم کٔرِتھ؟" دَپان، "ہے، مےٚ دوٚپ، مےٚ کیٛاہ، مےٚ چھا سۭتۍ نیُن؟ سورُے چھُ یِہُنٛدُے، یِمنٕے دِمہٕ بہٕ۔ مےٚ اوس پَنُن بُجَر، وۄنۍ چھَم اَکھ نۄش وَنان، ہے، اَسہِ سۭتۍ روٗدُکھ رٮ۪تَس، وۄنۍ بیٚہہ ہُمَن سۭتۍ۔ ہُہ چھَم وَنان، ہے، یہِ بٕڑا یور ییٖزِ نہ، ژٕ بیٚہہ وۄنۍ ہُمَن سۭتۍ۔ وۄنۍ وَن تہٕ بہٕ کوٚت گژھٕ؟" مےٚ دوٚپُس، "ہے، وۄنۍ آز کَتہِ چھُکھ؟" دَپان، "آز چھُس بہٕ کورِ نِش، 9 رٮ۪تھ گٔے مےٚ، شوٗبیا میٛانہِ خٲطرٕ، بہٕ بیٚہمہٕ کورِ نِش؟" مےٚ دوٚپُس، "ہے، بِلکُل تہِ شوٗبہِ نہٕ، مگر ژےٚ کٔمۍ ووٚنُے ژےٚ ژھُنُتھ سورُے تقسیٖم کٔرِتھ؟" میرے بھائیو، اپنے ماں باپ کے ساتھ بہترین سلوک کرنے کا طے کرو۔ یاد رکھو، یاد رکھو، دُنیاہَس منٛز ییٚمہِ چیٖزُک سزا لگان چھُ، سُہ گوٚو مول موج۔ اگر کانٛہہ اِنسان مٲلِس ماجہِ ستایہِ، اس کی سزا دنیا میں ہی لگتی ہے۔ یِتھ کٔنۍ نیٚچوٗ پننِس مٲلِس ماجہِ سۭتۍ بُرٕ سلوٗک کرِ، أمۍ سُنٛد اولاد کرِ أمِس سۭتۍ اَمہِ کھۄتہٕ بدتر سلوٗک۔ اَمہِ چہِ چھِ ہزارہا مثالیں موجود ہیں، ہزاروں مثالیں۔ آز تہِ اوس مےٚ اکھ بوزناوان حالات، کیٛاہ کہِ دَپان، اَسہِ وُچھ سُہ نیٚچوٗ، سُہ نفر، سُہ تٔمِس مام بلکہِ۔ یہِ دَپان، سُہ چھُ مےٚ مام۔ تٔمۍ ہسا أنۍ پنٕنۍ موج زنٛگہِ تھپھ کٔرِتھ، کھینٛچِتھ، ترٛٲیِن سٲنِس گرس منٛز، رٔٹِوُن سا یہِ۔ یہِ ٲس روزان صُبحٲے وَنان، "خۄدایا، اگر چھُکھ کُنہِ، تٔمِس کر یہِ تہٕ تٔمِس کر یہِ۔" ٹھیٖک؟ آز چھُ سُہ نفر اَتھ بُری حالتس منٛز، اَتھ بُری حالتس منٛز۔ یہِ چھُ وَنان، "خۄدایا، مےٚ یہِ کینٛژھا ماجہِ سۭتۍ کوٚرمُت، تَتھ دِتم معٲفی، مگر وۄنۍ چھَس نہٕ معٲفی وَنان۔" 10 ؤری گٔے تٔمِس کِڈنی فیل۔ آز چھُ وۄنۍ بیٚچھنہٕ خٲطرٕ مجبوٗر گوٚمُت۔ ٹھیٖک، اوٚتام گوٚو نا یہِ؟ وۄنۍ چھُس نیٚچوٗ یِتھَے کٔنۍ چھُس زنٛگہِ پٮ۪ٹھ کھینٛچان تہٕ نِوان چھُس باتھ روٗم۔ دَپان، آ، یِتھَے کٔنۍ چھےٚ مےٚ موج کھینٛچِتھ أمِس، یِتھَے کٔنۍ چھُ مےٚ نیٚچوٗ نِوان کِس کھینٛچِتھ باتھ روٗم۔ آج نظر آ رہا ہے۔ Chapter number 1۔ Video کے نیچے سبسکرائب کے بٹن پہ کلک کریں، بیل کے آئیکن پہ کلک کیجیے تاکہ ہر نئی ویڈیو کی نوٹیفکیشن آپ کو مل جائے۔